الحمدللہ وحدہ والصلاۃ والسلام علی من لا نبی بعدہ. اس پروز یعنی آخری سال اخ یوزن شیخ الاسلام محمد بن عبد الوہاب التمیمی رحمہ اللہ یموچ لکھمت اور یم رسالک ناو چھو الجامع لعبادۃ اللہ وحدہ. اس معروف ناو یمک یعنی الجامع لعبادۃ اللہ وحدہ. اگر تو ونیو امک مطلب کیا گو اس حکم ونیتی کی یعنی عبادت مجموعہ یعنی عبادت جو زن تعریف چھو تمک مجموعہ اک تس مطابق شیخ الاسلام محمد بن عبد الوہاب التمیمی رحمہ اللہ یم زن اکت شہ ہجری اندر متوفات چھ یم زن اکت شہ ہجری اندر وفات لب یم وچ لکھمن مختلف ترین رسال اور یم زن طالب علم سن خاطر وار یہ زیادہ مفید یمن اندر چھ اس برو کنی رسال یت می رسال چھ اہمیت کیا چھ تو ہیکو یہ سمجھت کی اگر کنس انسانس ونو کن تہ بارس اندر سوال ہر اکس انسانس چھ جواب تمیک یم اعتبار تمس معلوم آس تم اعتبار سے جواب دیوان اگر اک انسان جاہل آئے سوالن نشن یعنی ان جوابن ہند تیل تمس انسانس اندر نقص دنیا اندر ساری کھوتن بوڑ بار سوال یس زن اگر کنس ونو ث کیاز چھ ونکن زندہ روزت ث کیاز چھ اللہ تعالیٰ گاش دیوان ث کیاز چھ چانہ خاطر کیاز چھ زمین آفتاب بناون امس ونو ث کیاز چھ یعنی اللہ تعالیٰ کیاز دیسن رزق اللہ تعالیٰ کیاز ان تنگی یم سالم چیز اکو جواب چھ سارنی یس زن ساری کھوت بڑ بار حقیقت چھ اللہ تعالیٰ کر اس پید عبادت خاطر وما خلقت الجن والانس الا ليعبدون اللہ تعالیٰ کر صرف یہ موجود پید انسان تو جن تاکہ اس کرو تم سنز یوز عبادت اور گوڈنک امر تش قرآن کریم اندر یہ یا ایها الناس اعبدوا ربکم اے لکو اللہ پنس رب سنز کرو عبادت یل پیغمبر تہ آئے سوزن تمو تہ کور بیان ولقد بعثنا فی کل امۃ رسولا ان اعبدوا اللہ واجتنبوا الطاغوت ٹھیک قرآن کریم اندر چھ انسان سند بنیادی مقصد یہ کہ یہ کر اللہ تعالیٰ عبادت مگر یہ عبادت کت ونو یہ عبادت گھس انسان سمجھن یل اس سمجھ آو کہ عبادت خاطر آمت پید کر پتہ گھس ترن فکری کہ عبادت کت ونان شیخ الاسلام محمد بن عبد الوہاب رحمہ اللہ یت رسالس اندر بیان کران کہ اگر ہسا ون کھ عبادت گئی کیا تمس تعریف ون تو مہ بہ سمجھا یہ عبادت کیا گئی ام پتہ شیخ الاسلام ابن یعنی محمد بن عبد الوہاب رحمہ اللہ یت جائی تمس ڈیفنیشن کران بیان تعریف کران بیان اور ام پتہ دیوان تم ڈیفنیشن مطابق کی مثال تقریباً اکوہ مثال دیوان تمن ہنس تو اور یہ مثال اس برو کن تو یمک آغاز محمد بن عبد الوہاب رحمہ اللہ کران بسم اللہ الرحمن الرحیم بیان کران بسم اللہ الرحمن الرحیم الحمد للہ رب العالمین وصلی اللہ وسلم وبارک علی نبینا محمد وعلی آلہ وصحبہ اجمعین ام بد کران بیان فان قیل اگر ہسا ون آو فما الجامع لعبادت اللہ وحدہ قلت طاعته بامتثال اوامره واجتناب نواحیه یا تو تان یلس وچھو شیخ الاسلام محمد بن عبد الوہاب رحمہ اللہ گوڈنتھن چھ پنن بسم اللہ یعنی پنن رسال کرا شروع بالبسملہ البسملہ دویم چھ انا سیتی الحمدلہ بسملہ یعنی بسم اللہ الرحمن الرحیم الحمدلہ یعنی الحمد للہ یوزن یہ البسملہ الحمدلہ چھ یم دونوئی چھ طریقہ کار مصنفین ہند رودمت یلس وچھان چھ البسملہ یم کیا چھ کران بسملہ سیتی شروع گوڈنک چیز چھ اتھ اندر یم چھ کران اقتداء اللہ تعالیٰ سنز کتاب ہنس اقتداء بکتاب اللہ اللہ تعالیٰ سنز کتاب ہنس اقتداء مطلب کیا گو یعنی قرآن کریم اقتداء کیازِ قرآن کریم آغاز ہر اک سور کم سیتن بسم اللہ الرحمن الرحیم الا سورۃ البراءۃ ٹھیک دویم چیز یم کران یعنی یت حدیث پہ عمل یم کران دویم بسم اللہ سے شروع ات اندر یم کران مطابعت الرسول صلی اللہ علیہ وسلم رسول صلی اللہ علیہ وسلم حض مطابعہ کیازی رسول اللہ صلی اللہ علیہ وسلم زن بخاری صحیح البخاری ات اندر گوڑنی کتاب کتاب بدء الوحی کتاب بدء الوحی ات اندر حدیث مبارک کہ رسول اللہ صلی اللہ علیہ وسلم یم ساتن خط سوز مثال عظیم الروم حرقل وغیرہ تمن سوز خط یعنی رسال سوز لکھ
لیکھِتھ گوٚو اِن رِٹٕن فارمیٹ ییٚمہِ ساتہٕ تِمَن کانٛہہ چیٖز سوٗزُکھ تَتھ لیوٚکھُکھ پٮ۪ٹھ کَنۍ بِسمِ اللہ الرحمٰن الرحیٖم مِن محمدین عبدِاللہ ورسوٗلی الٰی ہِرقل عظیٖم الروٗم، گوٚو اَتھ اَندَر لیوٚکھُکھ گۄڈنٮ۪تھ کیٛاہ بِسمِ اللہ الرحمٰن الرحیٖم، گوٚو لیکھنَس اَندَر کوٚر مُصنِفیٖنو بیان تَوَے ییٚلہِ کٲنٛسہِ کانٛہہ چیٖز لیکھُن آسہِ سُہ آسہِ اَندَر آغاز کَران کَمہِ سۭتۍ بِسمِ اللہ الرحمٰن الرحیٖم. اَمہِ پَتہٕ چھُ روٗدمُت یہِ سلفَن ہُنٛد تہِ طریٖقہٕ، گوٚو بِسمِ اللہ لیکھنَس اَندَر چھِ ترٛےٚ چیٖز، اَکھ گوٚو اللہ تعالیٰ سٕنٛز کِتابہِ ہِنٛز اِقتِدا، دوٚیِم گٔے سُنَتَن ہٕنٛز اِقتِدا، ترٛیٚیِم گوٚو سلف صالحیٖن ہٕنٛز اِقتِدا اَتھ بارَس اَندَر. بیٛاکھ چیٖز چھِ الحمدللہ، بعض لُکو کوٚر یعنی بِسمِ اللہی یوت اِقتِفا مگر یِمو اوٚن حمدللہ تہِ، بعضو کوٚر مُصنِفیٖنو بیان صرف حمدللہی یوت، سَمجھ چھا یِوان؟ بعضو کوٚر بیان حمدللہ چھُ یِوان تَمہِ ساتَن پَرنہٕ یعنی تَمہِ ساتَن آغاز کَرنہٕ ییٚمہِ ساتَن پَرُن آسہِ کیٚنٛہہ چیٖز، مگر ییٚمہِ ساتہٕ لیکھُن آسہِ تَمہِ ساتَن چھِ البسملہ، اور محمد بن عبدالوہاب رحمہ اللہ کوٚر یَتھ جایہِ دۄنوَے شروٗع. کِتابُ توحیٖد اگر أسۍ أہٕنٛز پَرو تَتھ اَندَر چھِ بِسمِ اللہ یوت، سَمجھ چھا یِوان؟ تَتھ اَندَر چھِنہٕ الحمدللہ. یِتھَے کٔنۍ واریاہَن رِسالَن اَندَر یِم زَن أسۍ أہٕنٛدۍ پَران چھِ، گٔے یِم زٕ چیٖز. تہٕ اَتھ بارَس اَندَر یُس زَن یہِ البسملہ چھِ، اگر أسۍ وۄنۍ اَمہِ کِس معنیَس کُن گژھو، أسۍ ہٮ۪کو وٕچھِتھ یہِ بِسمِ اللہ با چھِ جار اسمُ اللہ مُضاف مُضاف الیہ، جار مجرور یُس زَن چھِ اَتھ چھِ محظوٗف اَکھ چیٖز بِسمِ اللہ اللہ کے نام سے، کیٛاہ اللہ کے نام سے، یہِ چھُنہٕ معلوٗم گٔے یہِ چھُ محظوٗف. یُس چیٖز اَتھ جایہِ محظوٗف چھُ یعنی سُہ کیٛاہ ہٮ۪کو أسۍ محظوٗف مٲنِتھ، سُہ مانوا أسۍ ؤرٕب یعنی فعل کِنہٕ سُہ مانو أسۍ اِسم، اور زیادٕ بہتر چھُ یِہوے کہِ أسۍ مانو سُہ فعل، کیٛازِکہِ زیادٕ چھُ کٲم کَرُن، تَوَے ہٮ۪کو أسۍ ؤنِتھ بِسمِ اللہِ اقرَعو، اللہُ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ چھُس بہٕ پَران، یَتھ جایہِ یہِ کٲم أسۍ کَرو تَتھ جایہِ وَنو تی بِسمِ اللہِ آکُلو، ییٚمہِ ساتہٕ بہٕ کھٮ۪وان چھُس تَمہِ ساتہٕ بِسمِ اللہِ آکُلو، بہٕ چھُس کھٮ۪وان اَمہِ سۭتۍ، ٹھیٖک؟ یا یِتھَے کٔنۍ بِسمِ اللہِ اَمشی، بہٕ چھُس اللہ تعالیٰ سٕنٛدِ اَمہِ سۭتۍ پَکان، ٹھیٖک؟ گوٚو یہِ ہٮ۪کو أسۍ ؤنِتھ اَتھ بارَس اَندَر، یعنی یَتھ جایہِ یہِ چیٖز آسہِ تَتھ جایہِ چھِ سُے نِیَت اور سُے اَتھ اَندَر یعنی یہِ چیٖز کَرنہٕ. پَتہٕ یُس زَن وَننہٕ آو بِسمِ اللہِ اَبدَعو یا بِسمِ اللہِ اُصنِفو یا بہٕ چھُس اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ لیکھان، تہٕ اَتھ اَندَر آو یہِ فعل کَرنہٕ یعنی محظوٗف، کیٛازِکہِ عملہِ اَندَر چھُ اَصٕل چیٖز کیٛاہ آسان؟ فعل، نہ کہِ اِسم. پَتہٕ چھِ یہِ چیٖز کہِ یہِ آو کَرنہٕ مُؤخر، یہِ آو مُؤخر کَرنہٕ یعنی گۄڈٕ آو اللہ تعالیٰ سُنٛدُے ناو ہٮ۪نہٕ پَتہٕ آو یہِ عمل اَننہٕ، عمل آیہِ نہٕ گۄڈَے اَننہٕ، یعنی اقرَعو بہِ بِسمِ اللہ آنو وَننہٕ، بِسمِ اللہِ اقرَعو ہٮ۪کو أسۍ ؤنِتھ، کیٛازِ دَپان اَتھ اَندَر کیٛاہ چھُ، دَپان کہِ قاعدٕ ہَسا چھُ یہِ کہِ جار مجروٗرَس مُتعلق کہِ اگر یہِ مُقدم گژھِ یعنی یُس اوٚتانۍ اوس اَنُن اَسہِ کیٛاہ یُس مُقدم اوس کَرُن سُہ کوٚر مُؤخر، یُس مُؤخر اوس کَرُن سُہ کوٚر مُقدم، اَمہِ سۭتۍ چھُ فٲیدٕ مِلان اَتھ تبرُک، برکت چھِ حٲصِل کَران أسۍ، بیٚیہِ چھِ اَتھ باس اَندَر با یُس زَن چھُنہ، بیٚیہِ چھِ اَمیُک مِلان فٲیدٕ بیٛاکھ حَصٕر، یعنی صرف تہِ صرف چھِ اللہ تعالیٰ سٕنٛدِ مَدَس منٛگان. بیٚیہِ یُس یہِ با چھِ بِسمِ اللہ چھِ حرفِ جَر، اَمیُک معنی کیٛاہ چھُ؟ اَمیُک معنی چھِ اَتھ چھُ وَنان با اُن لِل اِستِعانہ، با اُن لِل اِستِعانہ، یہِ چھِ با کَمہِ خٲطرٕ؟ اِستِعانہ. وٕچھو بِسمِ اللہُک وَنو بہٕ تۄہہِ مۄختصر وٕنۍکٮ۪ن ترجمہٕ، اگر أسۍ بِسمِ اللہ ہَس کَرو نہ ترجمہٕ اَتھ لَگَن أسۍ 2-3 کَلاس، تَوَے چھِ اَکھ اَکھ معنی تھٲیِو تُہۍ یاد، اَکھ اَکھ چیٖز تھٲیِو تُہۍ یاد، با اُن یُس یہِ با چھِ یہِ چھِ لِل اِستِعانہ، یعنی أسۍ چھِ کَران اللہُ تعالیٰ ہَس طلب مَدَت. یِم زَن معتزلی وغیرہ ٲسۍ تِم ٲسۍ دَپان بَندٕ چھِ کَران سٲری عمل پانَے، سَمجھ چھا یِوان؟ یِتھ کٔنۍ پٔتۍمہِ لَٹہِ کَرِ تقدیٖرَس اَندَر بیان، تِم چھِ وَنان پانَے چھِ کَران سٲری عمل بنٛد پانَے، تَمہِ موٗجوٗب کیٛاہ چھِ تِم کَران بیان؟ یُس زَن یہِ بِسمِ اللہ چھُ، یُس زَن یعنی زَمخشری وغیرہ ٲسۍ تِم ٲسۍ کَران بیان، اَمیُک معنی ہَسا چھِ لِل مُصاحبہ، با اُل مُصاحبہ چھِ یعنی سۭتۍ، اَمہِ سۭتۍ، نہ کہِ یہِ چھِ اللہُ تعالیٰ سُنٛد مَدَت أسۍ مَنٛگان، بٔلکہِ اہلُ سُنہ وَل جماعت چھِ کَران بیان کہِ یہِ چھِ اللہُ تعالیٰ سُہ أسۍ مَدَت مَنٛگان. اَمہِ پَتہٕ چھِ بِسمِ اللہُ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ، اَتھ اَندَر چھِ اِسمُ اللہ، اللہ تعالیٰ سُنٛد ناو، یُس یہِ اِسم چھُنہ یہِ چھُنہ مُفرد، اَمہِ پَتہٕ چھُ اللہ مُفرد، ییٚلہِ اَتھ مُفردَس آیہِ نہ اِضافت کَرنہٕ یہِ چھُ دِوان فٲیدٕ عموٗمُک، یعنی اللہُ تعالیٰ سٕنٛدیو تَمام ناوو سۭتۍ چھِ أسۍ آغاز کَران، سَمجھ چھا یِوان؟ اور اَمہِ برونٛہہ ییٚلہِ أسۍ پَکو اللہ، یہِ اللہ کیٛاہ مطلب چھُ؟ اللہ ہُنٛد مطلب چھُ یعنی اللہُ تعالیٰ سُنٛد علم، یہِ چھِ اِسمِ علم، اَوا سَمجھ، اللہُ تعالیٰ سٕنٛدِ ذاتَس پٮ۪ٹھ، اَمیُک معنی گوٚو ذُل الوٗہیہ وَل عبوٗدیہ، اللہ مُراد گوٚو ذُل الوٗہیہ وَل عبوٗدیہ، الٰہ منٛز درٛامُت، یعنی سُہ ییٚمِس کُن دِل آسَن جُکان، ییٚمہِ سٕنٛز عبادت آسہِ یِوان کَرنہٕ. پَتہٕ آو الرحمٰن تہٕ الرحیٖم، الرحمٰن یہِ چھِ فعلان وَزنَس پٮ۪ٹھ صِفت، کیٛاہ چھُ؟ فعلان وَزنَس پٮ۪ٹھ صِفت، یۄس یہِ صِفت چھُ
Allahu Teala sin Ar-Rahman. Ye Rahman chu ye Allahu Teala do nawo mazan ismo mazan aur chi khas temsi se diha kon is be kins per itla karit. Ar-Rahim chu ye chi sifat magar ye hako is be kins se dit. Samajh aivan ye hako is be kins dit. Magar Ar-Rahman hakon is kins eti Allahu Teala s vagar ye naw winet. Rahman murad kya go ye fa'l fa'lan waznas betan mubalagh hok se ye murad go war ye ziyada rahmat wol. واریہ زیادہ اور رحمان مراد گو المتصف بالرحمت الواسعہ یعنی الرحمان گو یعنی کس یس ذات یس وسیع ترین رحمت وول آس یہ تم سن ذات سے سی جڑت اللہ تعالیٰ واریہ زیادہ رحم وول یہ تم سن ذات سے سی یہ صفت تم سے جڑت ٹھیک پتہ الرحیم یہ رحمت مزے مگر امیک مراد گو اللہ یس رحیم ذو الرحمۃ الواصلہ سواد سی یعنی اللہ تعالیٰ ون رحمت پن بندن تان واتن یہ گو رحمان رحیم سمجھ یوان اور دم توے یس یہ الرحیم یعنی زیادہ رحمت وول واریہ زیادہ رحمت وول دنیاس اندر اخرت اندر کیفرن پہ تمام لوکن پہ سہ گئی الرحمان بیا گئی الرحیم یل اللہ تعالیٰ بندن پہ رحم کران سمجھ یوان توے قرآن کریم اندر اللہ تعالیٰ کرا بیان وکان بالمؤمنین رحیما وکان بالمؤمنین رحیما اور اللہ تعالیٰ مومنن سید کیا رحیما حکن رحمان رحیم آوان گو رحیم چھ اللہ تعالیٰ بندن سید یہ گئی فعل او سمجھ ہوش اللہ تعالیٰ سید جڑت صفت اک گا الرحمن یعنی ذو الرحمۃ الواسعہ الرحیم مراد گو الرحم ذو الرحمۃ الواصلہ اس واتنا وان اللہ تعالیٰ بندن تان یہ رحم ٹھیک اور امہ پتن بسم اللہ سدن امو یعنی اون امہ پتن اون امو الحمد للہ حمد للہ سندر چھ الحمد اللہ تعالیٰ سن تعریف او سمجھ ثناء اللہ عز و جل یعنی اللہ تعالیٰ سن تعریف ہیکو اس ونت اس یم تعریف اللہ تعالیٰ سن چھ یم تعریف کت پٹھ چھ کرن دون چیزن پٹھ یا یہ کرن اما لانعمہ یا یہ تم سن نعمتن پٹھ کرن تعریف یا یہ تم سندس کمالس پٹھ کرن تعریف اما لکمالہ دون چیزن پہ اس کران تعریف اس تمس تعریف کران یم ساتن سہ اس کھان چیز دی ات ون اس شکر تہ ٹھیک مگر حمدس اندر چھ بیاک چیز اگر اللہ تعالیٰ اس کھان چیز دی اس کرو تم سن تعریف و اگر نہ اس اللہ تعالیٰ کھان چیز دیوت اس کرو توت تم سن تعریف کیاز مثال توے اگر کنس انسانس گرس اندر کان حادثی یہ پہ الحمد للہ علی کل حال فی کن حالس اندر مصیبت اندر تہ کیاز کہ اللہ تعالیٰ چھ پان ذاتی طور یعنی صفاتن اندر تیوتاہ کمال وول تمس اندر چھ کہین نقص گو اس واریہ زیادہ پرفیکٹ آس تمس تعریف کرنا سمجھ یوان گو یل سہ یوت پرفیکٹ تم سن توت تعریف کرنا اگر مصیبت یہ تو اللہ تعالیٰ سن حکمت آسان تات اندر گا فی کن اعتبار یہ اللہ تعالیٰ سن کیا کرنا حمد شکر چھ یہ زن نعمتس مقابلس اندر یہ کرنا سمجھ یوان یہ زن کیا یہ کرنا نعمتس مقابلہ حمد چھ نیوان صرف نعمتس مقابلہ کرنا یہ چھ وان نعمتس پیٹھ تہ کرنا اور یعنی ام علاوہ تہ یعنی یہ زن ذات چھ ام سن ذات سن تعریفات یم زن چھ ام پتہ چھ کران بیان الحمد للہ رب العالمین تو الرب یعنی یہ زن پرورش کران آس تو ربس اندر چھ یوان دنوئی یہ زن رب آس لوکن ہند خالق مالک مدبر ٹھیک اور ربوبیتس اندر اللہ تعالیٰ چھ رب ات اندر چھ یہ چیز کہ اللہ تعالیٰ چھ کران بندن ہنز پرورش دوئی اعتبار اکھ گئی حصی بیٚیہِ گٔے معنوی حصی طور گٔے کہ اللہ تعالیٰ چھ دنیاہس اندر رزق سوزان یعنی باقٕے چیز یم آسمان و زمین بنو اللہ تعالیٰ فزیکل ورلڈ وغیرہ سورُے بیاکھ گوٚو اللہ تعالیٰ ہن کوٚر روحٲنی تربیت امہِ خٲطرٕ سوٗز اللہ تعالیٰ ہن وحی امہِ خٲطرٕ سوٗز اللہ تعالیٰ ہن پیغمبر سمجھ یوان یِتھ کٔنۍ تہِ چھِ اللہ تعالیٰ رب اور عالمین ہُنٛد عالمین چھُ یعنی یِم تہِ دُنیاہس اندر عالم چھِ تمام مخلوقات تِمن پٮ۪ٹھ ییٚلہِ یِمو یہِ کوٚر سۭتی اوٚنُکھ وصلی اللہ وسلم وبارک علی نبینا محمد وعلی آلہ وصحبہ اجمعین اتھ اندر کوٚرُکھ بیان الصلاۃ یعنی صلاۃ کس پٮ۪ٹھ نبی صلی اللہ علیہ وسلمن پٮ۪ٹھ یہِ تِہُنٛد حق تِمن پٮ۪ٹھ دروٗد سوزُن ییٚلہِ أسۍ تِمن پٮ۪ٹھ دروٗد سوزان چھِ امیُک مطلب کیاہ گوٚو الصلاۃ علی النبی یعنی محمد سٕنٛز پٮ۪ٹھ ٲسِن صلاۃ صلاتُک مطلب گوٚو أسۍ چھِ ونان اللہ تعالیٰ سوٗزِن ٹھیٖک بندٕ چھِ سوزان فرشتہٕ چھِ سوزان یِتھ کٔنۍ قرآنِ کریٖمس اندر چھِ اِنَّ اللہ وَ
مَلَائِكَتَهُ يُسَلُّونَ عَلَى النَّبِي اللہ تعالیٰ بے تم سن پیغمبر یعنی ملائک سوزان نبی صلی اللہ علیہ وسلم درود یا ایوہ الذین آمنوا صلو علیہ وسلموا تسلیما اے ایمان والے تو سوزو چیز صلات تسلی سلام ٹھیک صلات سلام یہ سے فرمان چھ اللہ تعالیٰ سوزان صلات امی مطلب کیا گو آت مطلق چھ علماء کرن بیان ابو العالیہ رحمہ اللہ تم کران بیان بیان کران اللہ تعالیٰ ونو اللہ تعالیٰ سوزان تمہن پہ درود مراد گو الثناء علیہ اللہ تعالیٰ تہن تعریف کران فی الملأ الاعلی ہرمس دنیا اندر یعنی فرشتن اندر تہن تعریف کران کس اللہ تعالیٰ اذن صحیح البخاری اندر ابو العالیہ رحمہ اللہ بیان کران اللہ تعالیٰ سن درود سوزن کیا گو تمہن پہ تہن تعریف کرن ٹھیک یل وہ بند سوزن نبی صلی اللہ علیہ وسلم درود امہ مراد کیا گو طلب الثناء علیہ من اللہ جل وعلا یعنی اس ونان اے اللہ ون سوز تمن پہ پن تہذ شان کر بلند تہذ تعریف کر اور دم یہ بیان کر امہ مراد گہ الرحمہ اے اللہ تمہن پہ سوز رحمت سمجھ ایمان یہ امیک معنی ات بارس مر بیان کرنا گو یہ سان طرف دعا اللہ تعالیٰ سے دعا کران اللہ تعالیٰ تہذ تعریف کران سمجھ ایمان کران یہ دعا اے اللہ تمہ ولک رحمت ست تہذ شان کر بلند وغیرہ تم سلم چیز امہ پتہ کور امو بیان ستی وعلی آلہ بی کر وبارک بارک کیا یہ گس سلام اچھا درود ابراہیمی پران اچھ چیز آمد ون اخبر الصلات بالسلام ٹھیک ہے سمجھ سلام مراد گو یہ درود ابراہیم اندر اللہم صلی علی محمد الی آخر اللہم بارک علی محمد ات مجھ سلام سمجھ اتھے کن کورم یادت بیان وصلی اللہ وسلم وبارک دونوں کر بیان وسلم وبارک دونوں ادبارس اندر سمجھ امہ پتہ کور امو بیان وعلی آلہ آلہ آل کم مراد آل گئی مراد تہند اہل و عیال او سمجھ اہل و عیال امن ونان اہل بیت اگر سوری آل یوت ان تیل ات اندر آل بیت تہ نمبر ز صحابہ تہ نمبر ترے سری امت قیامت تین سمجھ اگر یہ ون آل ہی پتہ یہ صحابہ ون الگ تیل آل سید مراد اہل بیت اور صحابہ سید مراد کم صحابہ کرام سمجھ یتت کیا کور مؤلفن یتت کور مؤلفن یہ وعلی آلہ گئی اہل بیت وصحبہ بے تم صحابن اجمعین تمام لوکن پہ یوتان آو سمجھ یہ مقدمہ مقدمہ کور بہترین طریقہ سندر محمد بن عبدالوہاب رحم اللہ شروع اسے آت بار سندر امہ پتہ کران بیان قال شیخ الامام محمد بن عبدالوہاب رحمہ اللہ تعالیٰ بیان کران فإن قیل فما الجامع لعبادۃ اللہ وحدہ بیان کران اگر ہسا ون آو اگر ون آو فما الجامع لعبادۃ اللہ وحدہ وچھو یہ سوال کیا کران بیان یہ پانے کران یہ سوال یعنی اگر کہیں یہ پرس کہ جامع ترین تعریف عبادتس فما الجامع فما ہوا التعریف الجامع لعبادت اللہ وحدہ ایک وحدہ لا شریک کی عبادت کی کون سی جامع ترین تعریف ہے یعنی وچھو اس ون سا موٹن لفظن مز تیت ورڈ ون سا ایسے یت من سلم معنی یعنی مگر کم آس سمجھ یعنی کلیل الالفاظ کثیر المعنی یت ونان یہ ونان یہ جامع گو سوئی کس یت اندر کلیل آسن الفاظ کثیر کیا آسن معنی یہ گو جامع الجامع لفظ گو سوئی یہ سارنی یعنی انکمپاسنگ ٹرم یہ ہوں اس ونت ٹھیک کرم عبادت بیان بیان کران اگر یہ ون آو کل تو دپان بہ ونس میں کہوں گا اسے جواب کیا ون وس عبادت ڈیفنیشن بیان کران بہ ونس طاعتہ یعنی ہو کت کن لوٹا اللہ تعالیٰ کن اس اللہ تعالیٰ کی اطاعت کرنا بامتثال اوامرہ تعمیل کر کے اوامرہ اس کے اوامر کی یعنی یم اللہ تعالیٰ سن اوامر تمن حض کیا کرو تعمیل و اجتناب نواحیہ بیم اللہ تعالیٰ سن نواحی منع کرد چیز تمن نشن کرو اجتناب وچھو کت کن کرو اس اللہ تعالیٰ اطاعت طاعت اللہ یعنی اللہ تعالیٰ سن کرو اطاعت کت کن کرو اطاعت یم تم سن اوامر یعنی ٹو ڈو سم تھنگ یہ کرو تم کرو امتثال امتثال اوامرہ تم سن اوامر انوک بجا سمجھ یوان بیہ کیا کرو واجتناب نواحیہ یم اللہ تعالیٰ منع کر چیز تمہن نشن رکو سمجھ یوان گو اللہ تعالیٰ سن اطاعت عبادت کیا ون عبادت اطاعت اللہ تعالیٰ سن یعنی طاعت اللہ اللہ تعالیٰ کی اطاعت ٹھیک طاعتہ یعنی طاعت اللہ اللہ تعالیٰ کی اطاعت کیسے
دو چیزوں سے، بامتثال اوامره اس کے اوامر کو اپنا کر، ٹھیک، واجتناب نواحیہ اور اس کے منع کردہ چیزوں سے اجتناب کر کے دور رہ کر، سمجھے یمن یہ کرمو ڈیفینیشن تعریف اس کرو اسمو یتکن وچو. مگر عبادت یُس زن چھ عبادت لفظ، عبادت لفظ یُس زن چھ امہ خاطر اللہ تعالیٰ پید کر اصل چھ عبادتس اندر، یعنی علماء کرا بیان عبادت ہسا چھ مراد اش ونان طریقن توہ سیت طریقن المعبد، طریقن المعبد طریق وقت المعبد تہ پتہ گاس ڈور چھ آسان، گاس ڈور چھنا آسان ات گاس ڈوری چھ آسان اند اند بیر اس تی چھو ونا بیر تم ہم یمو پٹ پکان چھ، ٹھیک، تمو بیرو پٹ چھ اس پکان. مگر اگر اس ون وتھ منز ام گاس ڈوری منز بنو پتہ وقت ات تو وچھو ات وت کیا اس گمنی اس دباو نہ آمز، ٹھیک، یا اس روند نہ آمز یا اس دباو نہ آمز، اور دویم یہ فصل اس آمت دباو نہ یا اس جکت، سمجھ یوان ات چھ ونا طریق المعبد. کیاز ونا طریق المعبد ات وتہ کیاز کہ ات اندر چھ فصل یا یہ اس دباو نہ آمز امی منچ درامت عبد، عبد مراد گو یس اللہ تعالی برو کن واری زیادہ ذلت، یعنی عاجزی سان جکی آمت اس، سمجھ یوان اللہ تعالیٰ برہ کن زن واریہ زیادہ کیا آمت جکیمت یہ عربی لغت اندر معبد مانا طریق المعبد سوات یس زن روندن اس آمت گو بند درامت امی مزن یہ اس اللہ تعالیٰ سن واریہ زیادہ کیا کران، یعنی عبادت یم اعتبار کہ یہ اس جکیمت اللہ سبحانہ و تعالیٰ بیان برہ کن. اور تمی موجوب چھ بیان کرنا یعنی عبادت یس زن چھ درامت اصل اندر کم مزن التعبد، التعبد امی منچ درامت اصل اندر یہ عبادت، سمجھ یوان. اور وچھو توے ونان عبادت مراد سا گو غایت الحب مع غایت الذل، غایت الحب مع غایت الذل، ظالم ظال ذال ہاں، غایت الحب یعنی کمال الحب واریہ زیادہ محبت آسن، ٹھیک، وغایت الذل مع غایت الذل واریہ زیادہ عاجزی تہ انکساری سان، سمجھا یوان ظالم ذل مراد کیا گو غایہ مراد گو انتہائی درجہ کمال درجہ اس ہکو ونت کمال الحب مع کمال الذل یہ گئی عبادت، سمجھا یوان یوس بند یہائی کنس متعلق کہ یہ چھ نہایت درجہ تم سی محبت کران غایت المحبہ یا کمال المحبہ مگر محبت یوت نک ود غایت الذل کہ عاجزی ہن تس انتہا، سمجھا یوان وچھو اگر کہ انسان صرف عاجزی ہائی غایت الذل عاجزی یز ہائی کمس برو کنے کنس برو کنے یہ ہوا کنس جبیر بادشاہ چھ ہوا تمس برو کنے تہ جکان چھنا یہ عاجزی ہوا یہ کوٹ پن جکان تمس برو کنے کن سات سجدہ تہ کران چھنا کران مگر دلس من چھ امس تمس محبت آسان ات یہ عبادت ون گو امس چھ واریہ زیادہ امس برو کنے عاجزی، سمجھا یوان مگر یہ عبادت ون یوتان ات اندر سیت کیا آس نہایت درجک محبت. اگر وہ صرف نہایت درجک محبت یوت آس مثال تہ کنس مل سر کنس محبت زبردست مگر مل سز مانو نہن تم تمس برو کن جکو نس تمس برو کن جکو نس پن گردن کہین ات یہ عبادت ون گو عبادتس اندر اصل یہ یعنی لغوی طور تہ کہ عبادت مراد گو غایت الحب مع غایت الذل یا غایت الذل مع غایت المحبہ یہ کران نونیاس اندر بیان امام ابن القیم الجوزی رحمہ اللہ وزن تہذ شعرن ہن کتاب عقیدس پہ تقریباً پانچ سا ساڑھ پانچ سا شعر تمو عقیدس پہ لکھمت، سمجھا یوان تم کران بیان و عبادت الرحمن غایت حبہ و عبادت الرحمن غایت حبہ مع ذل عابده ہما قطبان، بیان کران عبادت الرحمن رحمان سنز عبادت یہ کیا مراد گو غایت حبہ دبا یہ شیوان کرن تم سند نہایت درج کی محبت سد، ٹھیک، مع ذل عابده مگر سد گس آسن مع گود تت محبت سد سد گس آسن تمس رحمان سن تمس برو کن بند سند طرف عاجزی، سمجھا یوان یعنی ذل عابده مع ذل عابده بند گھس آسن تمس برو کن جکت ہما قطبان دبا یم قطبان، قطبان کیا اصل اندر محور یم مدار یم عبادت مدار، سمجھا یوان یعنی قطبان اس ونان اس تچھا وچھمت یت پہ ست اس برو بنا اوٹ بنا گرٹ
وٕچھمُت چھُوا چکی یُس وَنان چھِ تَتھ چھُنہ آسان سُہ ہُہ تٔتھۍ أنٛدۍ أنٛدۍ چھِنہ تِم نَژان آسان ٹھیٖک تٔتھۍ چھِ وَنان قُدبان دَپان أتھۍ یعنی أسۍ وَنو مَدار یِمٕے زٕ چھِ مَدار اللہ تعالیٰ سٕنٛز عبادتہٕ کیٛاہ محبت بیٚیہِ ذِل یعنی عاجزی بنٛد سٕنٛز بنٛدٕ چھُ عاجِز رۄبَس برونٛہہ کَنہِ بنٛدٕ چھُ محبت سان عاجِز اللہ تعالیٰ برونٛہہ کَنہِ یِہوٚے یہِ وَننہٕ کیٛاہ عبادت اَمہِ پَتہٕ چھِ کَران باقٕے چیٖز بیان گٔے یہِ کوٚر یِمو اَمہِ اعتبار بیان وٕچھو دُنیا اَکھ رِسالہ چھِ تَتھ چھِ ناو العبوٗدیہ سُہ چھُ لیوٚکھمُت محمد یعنی سُہ چھُ لیوٚکھمُت شیخ الاسلام اِمام اِبنُ تیمیہ رحمتہ اللہ علیہ کٔمۍ چھُ لیوٚکھمُت اِبنُ تیمیہَس نِش ٲسۍ سُہ اوس زَبردَس عالِم ییٚلہِ تٔمِس چھَنہٕ شخص اَکھ دوٚپمَس مےٚ وَن تہٕ عبادت کیٛاہ گوٚو مےٚ وَن تہٕ عبادت کَتھ چھِ وَنان اور دوٚیِم بیٚیہِ وَن تہٕ مےٚ عبادتٕکۍ مراتِب کیٛاہ چھُ اوس سَمٕجھ شیخ الاسلام تٔمِس جواب دِوان سُہ چھُ بَنان کِتاب اَکھ زَبردَس بہتریٖن کِتاب سُہ چھُ وٕنکٮ۪ن یِوان دَرسَن اَندَر پَرناونہٕ واریاہ اَصٕل کِتاب یعنی العبوٗدیہ تَتھ ناو رِسالات العبوٗدیہ تِم چھِ تٔمِس وَنان ڈِفنِشَن عبادتٕچ اور یُس یہِ ڈِفنِشَن چھُنہ یہِ چھُ یِوان ماننہٕ ساروی کھۄتہٕ بہتریٖن ڈِفنِشَن عبادتَس کۄس یۄس یہِ وۄنۍ وۄنۍ کَرو أسۍ بیان اَکھ کٔر أسۍ بیان اَوا سَمٕجھ گایتُل حُبِ مَہ گایت دُل ٹھیٖک دوٚیِم بیان کَران اِبنُ تیمیہ رحمتہ اللہ عبا العبادت عبادت گوٚو کیٛاہ بیان کَران اسمٌ جامعٌ لكل ما يحبه الله ويرضاه من الأقوال والأعمال الظاهرة والباطنة بيان كران اسمٌ جامعٌ عبادت مراد سا گوٚو اسمٌ جامعٌ كَتھ وَنو يعني اَکھ جامع ترین لفظ اَکھ چھُ یہِ ٹھیٖک اگر تُہۍ گۄڈٕ یعنی تھوڑا لیٚکھِو اَمہِ پَتہٕ یِیِو تۄہہِ سَمٕجھ اسمٌ جامعٌ لكل ما يحبه الله پٔتمہِ لَٹہِ اوس نہ کُس تانۍ وَنان تُہۍ حظ چھِ تیز پَکان تِم چھِنہٕ کُنی حظ لِکُل یہِ چھِ مےٚ تھوڑا عادتٕے پَہنَس تیز پَکنُک لِکُل ما يحبه الله ما يحبه لِکُل ما يحبه الله ويرضاه ما يحبه الله ويرضاه من الأقوال من الأقوال والأعمال ما يحبه الله ويرضاه زاد الف ها ها من الأقوال والأعمال الظاهرة والباطنة الظاهرة والباطنة وچھو یَتھ اَندَر یُس زَن محمد بِن عبدُل یعنی یَتھ جَن کٔر نہ بیان کَمِکۍ عبادت ڈیفنِشَن شیخ الاسلام اِبنُ تیمیہ پَتہٕ دِژمو مِثال اَمِچ وٕچھو عبادت اگر تۄہہِ وَنو عبادت کَتھ ؤنِو تُہۍ کیٛاہ ؤنِو عبادت گٔے نِماز پَرٕنۍ روزٕ تھاونہِ زکات دِنہٕ یُتُے بیٚیہِ کیٛاہ ہیٚکِو تُہۍ ؤنِتھ مگر دَپان عبادت یُس زَن یہِ وٲڈ چھُ دَپان یہِ ہَسا چھُ اسم یہِ چھُ نَوُن اَکھ چھا نَوُن کِنہٕ نہ مگر کیُتھ نَوُن جامعٌ جامعٌ ووٚن مےٚ اوٚتانی لفظ ہو سَمٕجھ یعنی یہِ چھِ اَکھ سُہ جامع یعنی عبادت اِز این اینکَمپاسِنٛگ ٹٔرٕم یعنی یہِ چھُ تیُتھ ناو اَکھ جامع یعنی اینکَمپاسِنٛگ یہِ چھُ واریاہَس پانَس اَندَر چھُپاوان کَتھ کَتھ چھُ چھُپاوان یہِ وۄنۍ ؤنِو تُہۍ ہے اللہ تعالیٰ سٕنٛز عبادت مُراد گوٚو کہِ أسۍ کَرو نِماز پَرو روزٕ تھاوو یُتُے یوت یہِ عبادت کِنہٕ اگر أسۍ وَتہِ وَتہِ پَکو پَتہٕ آسہِ کٔنۍ أسۍ ڈالو سۭتی عبادت یہِ تہِ یہِ عبادت ٹھیٖک یا أسۍ چھِ یَتُتھ بِہِتھ أسۍ چھِ پَران یہِ تہِ یہِ عبادت کِتھ کٔنۍ دَپان ییٚلہِ أسۍ عبادتٕچ یہِ ڈِفنِشَن وَنو عبادت چھُ اسمٌ جامعٌ لِکُل ہر أکِس تَتھ وَنو أسۍ ما یُحِبُّهُ اللہ یُس اللہ تعالیٰ پَسنٛد کَران چھُ وَیَرْضَاهُ یَس اللہ تعالیٰ رٲضۍ گژھان چھُ تَتھ عملہِ سارنٕے سَمٕجھ چھا یِوان سون یَتُتھ بیٚہنَس چھِ اللہ تعالیٰ رٲضۍ ٹھیٖک گوٚو یَتھ تہِ اللہ تعالیٰ رٲضۍ چھِ یَتھ تہِ اللہ تعالیٰ پَسنٛد کَران چھِ سَمٕجھ چھا یِوان چاہے سُہ مِنَل اَقوال زَبٲنۍ ہِنٛدیو قولو منٛز ٲسۍتَن ہا وَل اعمال چاہے سُہ عملو منٛز ٲسۍتَن بدنہٕ سۭتۍ تانو سۭتۍ دِلہٕ سۭتۍ زیٚیہِ سۭتۍ باقٕے چیٖزو سۭتۍ ٹھیٖک اَظٲہِرا چاہے سُہ ظٲہِر ٲسۍتَن ظٲہِر مُراد گوٚو یُس زَن باقٕے تہِ وٕچھان مِثال أسۍ کَرو سٔجدٕ یہِ وٕچھِ بیٛاکھ تہِ وَل باتِنا خوف محبت خشیت رجا اُمید نِیت کَرٕنۍ یِم سٲلِم کَتہِ چھِ دِلَس اَندَر سَمٕجھ چھا یِوان گوٚو عبادتَس پَتہ عبادتَس کَرنہٕ تَوَے قٕسٕم عبادتَس آیہِ زٕ قٕسٕم کَرنہٕ اَکھ گوٚو عبادتُن فعلیہ بیٛاکھ گوٚو عبادتُن ترقیہ یعنی کینٛہہ عملہٕ کَرنہِ یِمو اللہ تعالیٰ ہَس پَسنٛد گژھان چھِ ترقیہ تِم عملہٕ ترٛاوٕنۍ یِم اللہ تعالیٰ ہَس ناپَسنٛد گژھان چھِ سَمٕجھ چھا یِوان گوٚو عبادتُن فعلیہ بیٚیہِ عبادتُن ترقیہ گوٚو ترٛاوُن یہِ کینٛہہ کَرنہِ وۄنۍ وٕچھو بیٚکہِ اعتبار آیہِ عبادتَس کَرنہٕ انواع العبادت ژور قٕسمٕچ عبادت چھِ کٔژ قٕسمٕچ عبادت چھِ کٔژ قٕسٕم ژور نمبر اَکھ
يعني عبادة لسانية مراتو قولية زي سيد عبادة تلقواس تلاوة كارن ذكر كارن يعني أمر بالمعروف نهي عن المنكر أو سمجھ حقج غوه دين وغيرا وغيرا سلم چيز پوزوان دوئم طرف عبادة بدنية بدن سيد عبادة سجد كارن ركو كارن تعظيم كارن جكون الله تز بروكين وضو كارن وغيرا ٹھيك ام بطن بياق عبادة قلبية دل سيد محبت الله تعالی سن خشیت تم سن خوف تمس الله تعالی سن تعظیم تمس الله تعالی سن سمجھ ایمان اتے کنن باقی انبیاء کرامن سے محبت صالحین سے محبت اللہ تعالی سے دشمنن سے نفرت یہ سر عبادت ٹھیک گئی دل سے عبادت ریم سوری مگر عبادت مالیہ مالی عبادت ذبح الله تعالی سن خاطر قربان الله تعالی سن خاطر صدقہ کرن الله تعالی سن خاطر خیرات کرن الله تعالی سن خاطر وقف کرن الله تعالی سن خاطر سمجھ ایمان گو ات کنن بن اس عبادت گیم سور قسم عبادت ترى ركن الخوف نمبر زغو المحبة نمبر ترى غو ستي الرجاع ك الرجاع خوف محبة الرجاء يعني المحبة الرجاء يمترش عبادتك ركن ترى نوعي قصن بندس آسن سمجه إيمان ولا رجاء جي أميد سمجه إيمان يعني الله تعالى سن خوف يعني fear المحبة لو الله تعالى سيد تريم الرجاء أميد الله تعالى سيد وشو أميج دليل شبارية الحمد لله رب العالمين إيش الله تعالى سيد تريب كارا إيش محبة الله تعالى سيد الرحمن الرحيم سيش تود رحمن سيش تود رحمة بول أش أميد دي مسبتاني الرجاء مالك يوم الدين أجر عمل كير سبز دي سبدل ضروري مالكي سيش أخرى دهوك مالك أو سمي سرائتي إيش الخوف ترنوي چيز علماء اس کرا بیان من عبد الله بالخوف فقط يم صرف خوف سيد الله تعالى عبادت کر أو سمي كبيرا گونا گانا محمد دوام مقلع اسلام از راوي يم صرف خوف سيد عبادت کر فهو خارجي ونش خارجي ٹھیک ومن عبد الله بالرجاء فقط يم صرف امید یز دمن گناہ تہ کرن کہ تہ کرن دمن اللہ تعالی بخش سمجھ ایمان وعی وعد چر ایتن پٹ کر صرف عمل دمن يم صرف اللہ تس عبادت کر بالرجاء فهو مرجی مرجی ومن عبد الله بالحب فقط يم صرف اللہ تس محبت سید کر عبادت دمن محبت جہنم استرین کیا کرتن مشت مس محبت اوسن بس مس عشق اس مس گریموت فهو صوفی زندیق سچ زندیق ومن عبد الله يم عبادت کر اللہ تعالی سن بالخوف والمحبة والرجاء فهو مؤمن موحد سمعون شايمان ام بطن يوزن شيخ الإسلام محمد بن عبد الوهاب رحمه الله انكرنا تعريف بيان محمد بن عبد الوهاب رحمه الله انكرنا definition بيان تعريف يكارو اس ان شاء الله بكيس دارس سندر ينويلس ٹھیک اور یہ رسالہ اس ان شاء الله سائرنی برو کین موجود رسال شواری لکوٹ مگر ان شاء الله یہ شو واریا زیادہ قیمتی تہ واریا زیادہ فائدہ مند کیاز کہ یہ کین سالف لکھان چھ تہ اندر چھ اللہ تعالی برکت ترومس سمجھ ایمان اللہ تعالی ترین سینس علم اندر تہ برکت اور سانی عمل اندر ترین اللہ تعالی برکت سبحان اللہ سبحانك اللہ وبحمدک و تبارک اسمک و تعالی جدک ولا الہ غیرک